یُس اَسہِ اوترٕ حٲدثہٕ وُچھ، مےٚ چھُ تَتھ حٲدثَس پٮ۪ٹھ تیوٗت تبصرٕ کَرُن کینٛہہ۔ سوشل میڈیاہَس پٮ۪ٹھ آو ریش دراز۔ تصویر آیہِ پیش کرنہٕ بُرقہٕ واجنہِ۔ واللہ اعلم یہِ کوتاہ صحیح چھُ، کوتاہ غلط چھُ۔ مگر اگر تصویر یِہے چھِ، بہٕ چھُس نہٕ یہِ سمجھان، مےٚ چھُ یقین اتھ حدس تام۔ یُس یہِ ریش تھاون وول چھُ، یہِ چھُ عبادت زٲنِتھ یہِ ریش تھاوان۔ یہِ چھُ دیٖن سمجھِتھ یہِ ریش تھاوان۔ یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد سنت زٲنِتھ یہِ بٕتھِس پٮ۪ٹھ سجاوان۔ مگر ضروٗری چھُنہٕ پرٛٮ۪تھ کانٛہہ ریش وول آسہِ دیٖنٕے سمجھان۔ اگرچہِ أسۍ کٲنٛسہِ ہٕنٛدِس ایٖمانس پٮ۪ٹھ شک کرو، مگر میون یقین چھُ، یۄس بُرقہٕ واجِنۍ آسہِ، یہِ چھِ دیٖن زٲنِتھ بُرقہٕ لاگان۔ یہِ چھُ حیا سمجھِتھ یہِ بُرقہٕ لاگان۔ یہِ چھِ امہِ موٗجوٗب یہِ بُرقہٕ لاگان، یہِ ٲس حضرت عائشہ صدیقہ تہِ لاگان۔ یہِ کوٗر چھِ یہِ بُرقہٕ زیب تن کران، فاطمہ الزہرا تہِ ٲس لاگان۔ یہِ بُرقہٕ چھِ امہِ موٗجوٗب، قرآنِ مجیدس منٛز چھُ تذکر کوٚرمُت سورہ احزابس اندر، سورہ نورس اندر۔ حیا پردٕ۔ مگر ضروٗری تہِ چھُ، کانٛہہ ما آسہِ تیُتھ تہِ یُس غلط اتھ استعمالس کرِ۔ حُکم لگاوُن آسہِ کٲنٛسہِ پٮ۪ٹھ، کٲنٛسہِ پٮ۪ٹھ کُفرٕ کِس عملس اندر شٲمِل گژھُن، یہِ کہِ بسا اوقات لا علمی تہِ، غلط فہمی تہِ، غلط تصویر پیش۔ اسے حُکم لگاوُن چھُ اکھ، مگر تصویر پیش کرٕنۍ چھِ بیٛاکھ چیٖز اکھ۔ تتھ پٮ۪ٹھ گژھِ تبصرٕ گژھُن۔ یہِ سبحان اللہ کوٚت گوٚو أسۍ؟ تِم چھِ شرکت کران کرسمس ڈے۔ اور یہِ آسیو اکثر تۄہہِ یتھ ہفتس اندر وُچھمُت۔ عموماً چھُس نہٕ بہٕ واقعاتن پٮ۪ٹھ ہفتس منٛز، گوٚو کہِ پتہٕ چھُ مےٚ ممبرس کھالُن، مگر چھُ عقیدس سۭتۍ زبردست تعلق تھاوان۔ أسۍ کیازِ ونان یہِ چھُ گۄناہ؟ ہے، یہِ حظ چھُ سبحان اللہس خلاف یہِ کتھ، سبحان اللہ۔ ییٚمہِ ساتہٕ کانٛہہ شخص، أسۍ چھِ عیٖد نٮ۪ماز پران، عیٖد مناوان، امہِ پتہٕ چھُ اسہِ ہیٚچھنٲومٕتۍ محمد رسول اللہ۔ پٔرِو کیٛاہ؟ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ اتٮ۪ن چھُ حمدُک تذکر۔ أسۍ چھِ کبریٲیی خالقِ کائنات سُنٛد۔ گوٚو پرٛٮ۪تھ کانٛہہ پننِس مذہبس سۭتۍ تعلق تھاون وول چھُ امہِ عیٖد دۄہ پننہِ عقیٖدُک اظہار کران۔ اگر کٲنٛسہِ عقیٖدٕ چھُ عیسیٰ چھُ اللہ تعالیٰ سُنٛد نیٚچُو، سُہ کرِ امہِ دۄہ پننہِ عقیٖدُک اظہار۔ أمِس چھُ دیٖن یِہوٚے۔ اَسہِ چھُ قرآن ونان، "قل هو اللہ احد۔" یہِ تسبیح چھِنہ أسۍ پران زندگی اندر، حمدس پٮ۪ٹھ انو أسۍ انشاءاللہ، تتھ پٮ۪ٹھ کرو تبصرٕ۔ "قل هو اللہ احد۔" شخص کینٛہہ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، أتی لٔگۍ فرماونہِ، اے عزت والہِ پیغمبر، یِم الفاظ چھِ میانہِ طرفہٕ، فرموس کہِ، "الی ما تدعونا یا محمد۔" اے محمد، ژٕ کٔمۍ سٕنٛز دعوت چھُکھ دِوان؟ ژٕ کوکُن چھُکھ اَسہِ بُلاوان؟ فرموکھ، "الی اللہ"، معبود برحقس کُن۔ قال صفہ لنا۔ أمن ذهب هو أو من فضة أو من حديد۔ ایتھیسٹ وٕنکیٚن چھِنہ آسان مُسلمان یونیورسٹین منٛز پران، تِمنٕے نِش بوٗزِو یہِ سوال یُس مُشرِکیٖن 1400 ؤری برونٛٹھ سوال ٲسۍ کران۔ شخص جورا آیہِ، امہِ پتہٕ ووٚنُن، "یا رسول اللہ، تُہۍ کوکُن چھِو اَسہِ دعوت دِوان؟" "الی اللہ۔" فرموس، "اسہِ کرناو أمِس اللہ تعالیٰ سُنٛد تعارُف، ییٚمۍ سُنٛد تذکر ژٕ کران چھُکھ۔" یِم الفاظ چھِ امام بغویَن یہِ حدیث پننِس تفسیرس اندر ذکر کوٚرمُت دۄن جاین، سورہ رعدس اندر، سورہ اخلاصس اندر۔ مےٚ چھُنہٕ وندے یِوان بہٕ کرٕ، مگر بہٕ چھُس مجبوٗر۔ دپان، یِمو بدبختو دۄیو ووٚن کہِ اسہِ ووٚن رۄب سُنٛد تعارُف، ییٚمِس کُن بُلاوان چھُ۔ سُہ چھا سۄنہٕ سُنٛد؟ نعوذ باللہ۔ سُہ چھا رۄپہٕ سُنٛد؟ کِنہٕ شِستُروٗ چھُ؟ استغفر اللہ۔ استغفر اللہ۔ اللہ تعالیٰ ہن مور اکھ شخص، ییٚلہِ تٔمِس موت آو نا، موت آو، نارٕ ترٛٹھ آیہِ آسمان پٮ۪ٹھ، وۄنۍ یِہوٚے بیوٗٹھ زٔمیٖنَس پٮ۪ٹھ۔ بیٛاکھ مورُن طاعوٗن سۭتۍ۔ اسہِ ؤنۍ تو وصف۔ تۄہہِ چھا پَے رۄب سٕنٛز ذات کیٛاہ چھےٚ؟ رۄب سٕنٛدۍ اوصاف ہیٚکہِ اکھ خالقِ کائنات پانے ذِکر کٔرِتھ۔ بیٚیہِ ہیٚکہِ رۄب سُنٛد وصف بیان کٔرِتھ محمد رسول اللہ۔ مگر پیغمبرن تہِ دیُت نہٕ اتھ جواب اتھ کتھِ کینٛہہ۔ کیٛازِ یِمو ووٚن نا رۄب سُنٛد کر تعارُف۔ تعارُف ہیٚکہِ نہ پیغمبر کٔرِتھ۔ خاموش روٗدۍ محمد رسول۔ یہِ چھُ سوال مشرکینو کوٚر، اتھ کیٛاہ دِمہٕ بہٕ جواب؟ کینٛہہ جواب دیُتہس نہٕ۔ پیغمبر کریمن آو جبریل امین، یا رسول اللہ۔ یہِ سوال ہا یِمو کوٚر، فرماو، قل هو اللہ۔ قل چھا پَے کتھ چھِ ونان؟ فرمٲیِو۔ چھُ قرآن مجیدن اندر ییٚمہِ ساتہٕ تہِ کُنہِ تہِ جایہِ مقاماتن منٛز لفظ قل چھُنہ فرمٲیِو، امیُک معنی گوٚو یہِ چھُ عموماً سُہ مسلہٕ آسان یتھ نہٕ پیغمبر تہِ ہٮ۪کان جواب دِتھ۔ تُہۍ فرمٲیِو، تُہۍ ہیٚکِو نہٕ پانہٕ ؤنِتھ یہِ کینٛہہ۔ هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ یہِ چھِ تسبیح، لم يلد ولم يولد۔ نوجوانو، امیُک معنی گوٚو نہٕ یہِ کہِ مسلمان چھُ امہِ قٕسمُک دیٖن ہٮ۪تھ دُنیاہس اندر، یہ دنیا کے ساتھ چل نہیں سکتا۔ یِم چھِنہٕ پانس ورٲے کٲنٛسہِ ہُنٛد وجوٗدٕے تسلیٖم کران، ایسا نہیں ہے۔ یہِ چھےٚ غلط کتھ یہِ سمجھاونہٕ۔ یہِ چھَنہٕ کتھ۔ اسہِ اوس مدیٖنس اندر اکہِ دۄہ وتہِ پٮ۪ٹھ محمد رسول اللہ۔ اور آو اکھ مرد اکھ، پکناوان ٲسۍ تٔمِس قبرستان کُن۔ کھڑا گٔے محمد رسول اللہ۔ کھڑا گٔے۔ صحابہ فرمو، انها جنازة يهودي۔ یہِ ہسا، یہِ نہ حظ چھُنہٕ مسلمان، یہِ حظ چھُ یہوٗد۔ فرمو، أليست نفسا، أمِس اوس نا جان؟ یِم چھا غلط أسی تصویر اسلامس متعلق پیش کران؟ مسلمان چھِ یژھان پانے یوت دُنیاہس منٛز یِن کٲنٛسہِ تسلیم کران۔ مگر تِمن چھِ پنٕنۍ عقٲیِد، اسہِ چھِ پنٕنۍ عقٲیِد۔ یِمن عقیٖدن کٔرۍتو رٲچھ، یہِ چھا پَے، یہِ چھُ پرنہٕ آسان، الحمدللہ۔ شُکر بنہِ، ثنا بنہِ، سبحان اللہ۔ سانہِ زبٲنۍ منٛز کیٛاہ چھُ سبحان اللہ؟ یہِ چھا پَے کیٛاہ چھُکھ ژٕ آسان پران؟ پروردگار، ژٕ چھُکھ پاک، شریٖک آسنہٕ نِش، ظُلمہٕ نِش۔ پروردگار، لم یلد ولم یولد، ژٕ چھُکھ پاک، ولم یکن لہ کفوا احد۔